آز چھا اَسہِ ٹایگر مِلُن، أسۍ وٕچھو نہٕ یہِ ٹایگر کوٗتاہ. ٹایگر صٲب، تُہۍ کَتہِ حظ زیٖٹھۍ ٲسِو کَم سے کَم؟ یہِ کوٗتاہ حظ چھِ فِتہٕ صاحب؟ یہِ حظ چھِ اَکھ فُٹ. ٲس کوٗتاہ سا چھُس؟ ترٛےٚ آنٛچ ٲس. ہَچ زٕ آنٛچ ڈاے آنٛچ. نہ نہ غلط گوٚو، غلط گوٚو، غلط. ساڑ پانٛژھ. کَن کَنن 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 کَن ڈاے آنٛچ. کَن چھَس ہٲمٕتۍ ڈاے آنٛچ. ڈاے آنٛچ ڈۄڈ ٲنٛچ. زیوٗٹھ وٕچھو تۄہہِ یہِ ٹایگر صٲب کوٗتاہ زیوٗٹھ چھُ. نَس زٕ آنٛچ. اچھا تُہۍ وٕچھو ہایٹ کوٗتاہ چھِ یہِ. یوٗت چھُکھ نہٕ ژٕ زیوٗٹھٕے زِ. کوٗتاہ سا چھُ زیوٗٹھ؟ سَتٲجی آنٛچ. او مطلب ڈۄڈ ژور پھٕٹ آنٛچہِ کَمٕے. پٔتۍ کِنۍ أنۍ ژےٚ بیگ أمِس بیگ. مےٚ چھُ باسان أمِس بَنہِ پانٛژَن میٖٹرَن زٕ کِمِس زار، بیٚیہِ بَنٮ۪س کَش تہِ اَندَر. ہمساے ہے ٹایگر صٲب، پانٛژَن میٖٹرَن کوتاہ کیاہ کیاہ نیری ژےٚ؟ مےٚ حظ چھُ بَنایا یہِ کِمِس زار تہِ، بیٚیہِ چھُ ہُر اکھ کِمِس زار. اہن سا اکھ کِمِس زار تہِ. کَش چھِ اَنان؟ سُہ چھِ نیران. یہِ کُنہِ ساتہٕ یہِ پٮ۪ٹھ لاگان کینٛہہ کَلَس وَلَس سۭتۍ کِمِس زار منٛز؟ نہ بہٕ چھُس یہِ ٹاے بَناوان. ٹاے بَناوان تَتھ؟ اچھا. بیٚیہِ یہِ پَتہٕ ہُرا تمہِ پَتہٕ کہِ نہ تمہِ پَتہٕ چھِ برابر جگہ. بوٗٹھ کٔژ نَمبر چھِ لَگان؟ بوٗٹھ لَگان اکھ نَمبر. لۄکٹِس بَچہِ سُنٛد؟ لۄکٹِس بَچہِ سُنٛد. یہِ آسہِ نہٕ درٛوگ بَنان گۄڈنٮ۪تھٕے چھِ آز بَچہِ سُنٛدُے درٛوگ بَنان. اچھا بیٚیہِ یہِ